ہیلو، السلام علیکم گائز، امید کرتی ہوں آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ چلو، آز بناو بہٕ ہاکھ تہٕ ماز، ؤلِو وٕچھِو۔ گۄڈٕنیتھٕے اوٚن ہاکھ تہٕ یہِ تھوٚو مےٚ ژٲرِتھ کٔرِتھ اَصٕل پٲٹھۍ ژور یہِ، پوٚتُس چھوٚل چھوٚکھ تَمہِ پَتہٕ۔ یَپٲرۍ اوس مےٚ ماز تہِ تھوٚمُت چھٔلِتھ۔ ہاکھ تہِ چھوٚل وۄنۍ اَسہِ، تُہۍ وٕچھِو، ہاکھ چھوٚل اَسہِ ترٛیٚیہِ ژورِ گرٛایہِ تہٕ یہِ کَڑون وۄنۍ اَمہِ منٛز۔ سارنٕے چھُ آسان پَنُن پَنُن انداز، ہاکھ ماز کِتھ پٲٹھۍ رَنان۔ مےٚ تہِ چھُ وۄنۍ آز کوٚرمُت یِتھ پٲٹھۍ، تیٖلَس پٮ۪ٹھ ترٛوومُت۔ یَپٲرۍ اوٚن مےٚ پرٛیشَر کُکَر، پرٛیشَر کُکرَس منٛز ترٛوو مےٚ تیٖل۔ تیٖل ہیوٚتُن گرم گژھُن تہٕ یَپٲرۍ اوس مےٚ پرٛان تھوٚمُت کترٲوِتھ اَصٕل پٲٹھۍ، یہِ ترٛوو مےٚ اَتھ منٛز۔ تُہۍ وٕچھِو، اَتھ دِژ مےٚ کھَلَن، ییٖتِس کالَس یہِ تھوڑا برٛاوُن ہیوٗ گژھِ۔ برٛاوُن گٔژھِتھ ترٛوو مےٚ اَتھ منٛز یہِ چھٔلِتھ ماز اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ ترٛوومَس ہاکھ تہِ پٮ۪ٹھٕ۔ تہٕ وۄنۍ ییٖتِس کالَس یہِ ہاکھ اَتھ پوٗرٕ بۄن وَسہِ تہٕ اَتھ دِمو أسۍ اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو، یہِ چھُ پرٛیشَر لۄکُٹ پَہمَن تہٕ وۄنۍ ووٚتھ اَتھ یہِ ہاکھ بۄن۔ اَتھ دِمو وۄنۍ تٔلیُن أسۍ ہاکَس۔ تیٖتِس کالَس رُہَن تہِ ترٛوو مےٚ یَپٲرۍ اَتھ۔ ہاکَس تہٕ مازَس نیرِ وۄنۍ آب۔ تُہۍ گٔژھِو وٕچھان، آب چھُ اَتھ نیران۔ ییٖتِس کالَس یہِ آب نیرِ اَتھ، تَمہِ پَتہٕ کَرو أسۍ نوٗن تہِ اَتھ منٛز ایڈ تہٕ پوٚتُس ترٛاووس یِم دالچیٖن، رُہَن۔ آب ہیوٚتُن اَتھ رِڈیوٗس گژھُن۔ یَپٲرۍ ترٛوو مےٚ اَتھ مَرژٕوانٛگَن پوڈَر، بٲدیان پوڈَر، لیٚدرِ پوڈَر ترٛٲومَس مےٚ۔ تہٕ تَمہِ پَتہٕ دِموس بیٚیہِ أسۍ کھَلَن۔ ییٖتِس کالَس یِم مصالہٕ اَتھ منٛز مِکٕس گژھن، بیٚیہِ گژھٮ۪س تھوڑا یہِ آب بیٚیہِ رِڈیوٗس۔ تُہۍ گٔژھِو وٕچھان۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ رَس۔ رَس ترٛٲوِتھ کَرو یہِ بویِل تھوڑا، ییٖتِس کالَس اَتھ یہِ شرٛۄپہِ ہیوٗ یہِ رَس، تہٕ تَمہِ پَتہٕ دِموس أسۍ سیٖٹی، کیٛازِ ماز تہِ چھُ آسان دوٚرُے تہٕ أزیُک ہاکھ تہِ چھُ آسان دوٚرُے۔ سیٖٹی دِتھ تُلو اَتھ أسۍ وۄنۍ ٹھانٛڈٕ۔ تُہۍ گٔژھِو وٕچھان، ٹھانٛڈٕ تُلو أسۍ اَتھ تہٕ تُہۍ وٕچھِو یہِ کیُتھ گوٚو تیار۔ مےٚ تھوٚو یہِ رَسدار۔ چلو وۄنۍ کَرو أسۍ اَتھ ٹیسٹ۔ اگر یہِ ویٖڈیو پسنٛد آسِوٕ آمُت، لایِک، شِیر، سبسکرایب کٔرۍزیو۔ اللہ حافظ۔